کُنہِ نیک ازیُک حضرت یوسف مصر کہِ مٔنٛزِ بازارو لوٚگ۔ کُنہِ نیک ازیُک حضرت یوسف مصر کہِ مٔنٛزِ بازارو لوٚگ۔ ژےٚ خۄدایہِ سوٗزنَے رُت خریٖدارو، تھوٚد وۄتھ یوسف یارو لوٚگ۔ خوش آمدید، ملاقات کے اس اور ایک شمارے میں آپ کا خیر مقدم ہے۔ آج ہمارے ساتھ جو نوجوان یہاں پہ میرے سائیڈ میں بیٹھے ہیں، تعارف کے تو بالکل محتاج ہے، کیونکہ ابھی تلک اتنا بڑا کام کر نہیں چکے ہیں یہ کہ آپ کی زبانوں پہ ان کا نام ہو یا آپ کی آنکھوں کے سامنے ان کا چہرہ ہو، لیکن ان کو بلانے کا ایک مقصد ہے۔ وہ مقصد کیا ہے، وہ آپ جو یہ پورا انٹرویو دیکھیں گے تو آپ کو کہیں نہ کہیں سمجھ آئے گا کہ مقصد کیا تھا ان کو یہاں پہ انوائٹ کرنے کا، بلانے کا۔ ان کا اگر نام کے بارے میں بولیں، ان کا نام جو ہے معرف بشیر ہے اور سوپور سے آتے ہیں اور بہت اچھا گاتے ہیں۔ یقین مانیں، جب آپ بھی ان کو سنیں گے تو آپ بھی دل تھام کے بیٹھیں گے اور خود سے کہیں گے کہ اتنی اچھی آواز اور اتنی شانت اور پیسفلی یہ گاتے ہیں، ماشاءاللہ، دل خوش ہوتا ہے اور انسان کا من کرتا ہے کہ بار بار سنیں اور اس کے ساتھ بیٹھیں اور یہ گاتے رہیں، ہم سنتے جائیں۔ بہت بہت شکریہ معرف، ہم سے بات کرنے کے لیے اور ہمیں وقت دینے کے لیے۔ بہت شکریہ۔ مجھے لگتا ہے بہتر رہے گا کشمیری میں اگر ہم کریں۔ بالکل۔ Are you comfortable with this? ہاں، I am comfortable. تو ساروی کھۄتہٕ گۄڈٕنیتھ یژھو زانُن تُہُنٛد تھوڑا سا فیملی بیک گراوُنٛڈ، تُہٕنٛز پڑھائی متعلق یا گرس منٛز کۭتیاہ بٲژ وغیرہ چھُ، فیملی بیک گراوُنٛڈ کیٛاہ چھُ، تہٕ بیٚیہِ یُس تۄہہِ یہِ میوٗزکَس منٛز یہِ رُجحان گوٚو تہٕ یہِ کر پٮ۪ٹھ گوٚو؟ بہٕ چھُس أکِس، سوپور پٮ۪ٹھ چھُس بہٕ تھوڑا دوٗر، 1-2 کِلوٗمیٖٹر۔ ٹھیٖک۔ اَتھ گامَس منٛز زامُت، تَتھ چھُ ناو سیٖر جاگیٖر۔ تہٕ مےٚ چھُ، یُس مےٚ فادر چھُ، تِم ٲسۍ ڈاکٹر۔ Medical doctor? یا، میڈیکل ڈاکٹر۔ تہٕ أسۍ چھِ ماشاء اللہ شےٚ بٲژ گَرِ۔ مےٚ چھِ بیٚنہِ زٕ، بیٚیہِ چھِ أسۍ بٲے زٕ۔ تہٕ مےٚ چھِ بٔڑِس بٲیِس تہِ واریاہ اَصٕل آواز، تہٕ یِم مےٚ بٕڈبَب ٲسۍ، تِم چھِ، اللہ تعالیٰ ہَن کٔرِنَس جنت الفردوس، تِم چھِ ییٚمہِ دُنیا منٛز درٛامٕتۍ۔ تِم ٲسۍ تھوڑا اَتھ سۭتۍ، گٮ۪ونَس سۭتۍ ٲسۍ تِم تھوڑا، صوٗفِزم۔ صوٗفِزمَس سۭتۍ ٲسۍ تِم تھوڑا بہت۔ تہٕ اللہ تعالیٰ ہَن چھُ شاید مےٚ تَہَنٛدِ طرفہٕ دیُتمُت یہِ آواز۔ تہٕ مےٚ اوس گَرِکٮ۪ن تہِ سَخ پَسنٛد میٛٲنۍ آواز، میٛانٮ۪ن رِشتہٕ دارَن، دوستَن چھِ میٛٲنۍ آواز واریاہ زیادٕ پَسنٛد۔ تہٕ بہٕ اوسُس لۄکچار پٮ۪ٹھَے سکوٗل کٮ۪ن پروگرامَن منٛز نِوان حِصہٕ۔ بہٕ اوسُس مگر نعت پَران، بہٕ اوسُس نعت پَران۔ منٛزٕے اوسُس بہٕ، کُنہِ ساتہٕ ٲسۍ مےٚ وَنان، "ژٕ گٮ۪و کٲشُر کانٛہہ صوٗفی"، بہٕ اوسُس تہِ تہِ گٮ۪وان۔ تہٕ مےٚ چھِ پَڑھٲے کٔرمٕژ SRM Wilkin Sopore، بہٕ اوسُس تٔتی پَران۔ تہٕ مےٚ گوٚو یَتھ میوٗزکَس منٛز گٔے مےٚ 5-6 ؤری۔ بہٕ اوسُس گۄڈٕ مگر ہِپ ہاپ کَران، یُس أزکِس، یُس گۄڈٕ 2018-19 منٛز پیٖکَس پٮ۪ٹھ اوس کشمیٖرَس منٛز، ہِپ ہاپ کشمیٖرَس پیٖکَس منٛز واریاہ، پوٗرٕ ہِندُستانَس منٛز اوس، اِوٕن چھُ وٕنہِ تہِ واریاہَن پارٹَن منٛز۔ واریاہ زیادٕ، مگر کشمیٖرَس منٛز اوس تِمَن دۄہَن تھوڑا کرٛیز الگ، واریاہ الگ۔ تہٕ مےٚ اوس یار اَکھ زٕ کَران تہٕ مےٚ تہِ گوٚو شوق، مےٚ دوٚپ بہٕ تہِ کَرٕ۔ مگر مےٚ ٲسۍ سٲری دِوان، لیکِن سپورٹ ٲسۍ مےٚ کَران آوازِ یَتھ گٮ۪ونَس منٛز۔ ژٕ گٮ۪و، ژٕ آس سانٛگ گٮ۪وان، ژٕ گٮ۪و رِکارڈ، یِتھ کٔنۍ ہٮ۪کَکھ نہٕ ژٕ برٛونٛہہ پٔکِتھ کِہیٖنۍ، ژےٚ چھُے واریاہ اَصٕل آواز۔ ہِپ ہاپَس منٛز اوس مےٚ واریاہ اِنٹرٛسٹ، تہٕ ہیوٚچھ مےٚ سورُے ہِپ ہاپ، تِم سانٛگٕس لیکھٕنۍ، میوٗزِک بَناوُن، کِتھ کٔنۍ چھُ بَناوان، ہیوٚچھ مےٚ سورُے۔ اوسُس بہٕ تٔتھی سۭتۍ واریاہ۔ یہِ ہیٚچھوٕ تۄہہِ یوٗٹیوٗبَس وغیرہَس پٮ۪ٹھ، آن لاین پلیٹ فارمَن پٮ۪ٹھ، یا کٲنٛسہِ سۭتۍ گٔیوٕ تۄہہِ کانٛہہ گُروٗ بَنووُن تۄہہِ ٹیٖچَر؟ مےٚ ہیوٚچھ سورُے، سورُے آن لاین یوٗٹیوٗب۔ تہٕ واریاہ چھِ مےٚ کَمٮ۪نٛٹَن منٛز تہِ آسان وَنان، DM تہِ کَران، تۄہہِ چھُوا کانٛہہ کوچِنٛگ کٔرمٕژ یا تۄہہِ چھُوا ہیوٚچھمُت یا کورس کوٚرمُت؟ مےٚ چھُنہٕ کٕہٕنۍ کورس کوٚرمُت۔ مےٚ چھُ سورُے کینٛہہ پانَے ہیوٚچھمُت۔ یوٗٹیوٗبَس پٮ۪ٹھ واریاہ کورسٕز آسان، بِگِنِنٛگ کورس، واریاہ ہیوٚچھمُت سورُے یوٗٹیوٗبَس پٮ۪ٹھ۔ تہٕ یہِ میوٗزِک بَناوُن تہِ ہیوٚچھ مےٚ یوٗٹیوٗبسٕے پٮ۪ٹھ۔ اوسُس بہٕ کَران میوٗزِک، ہِپ ہاپ 2-3 ؤرِیَن کوٚر مےٚ۔ لیکِن پَتہٕ آیہِ اَکھ سِنٛگَر، تُہُنٛد رِکارڈ سانٛگ بوٗز مےٚ، سُہ کھوٚت مےٚ واریاہ زیادٕ پَسنٛد۔ جہلم چھُ تَتھ ناو، فہیٖم عبداللہَن چھُ سُہ گیومُت۔ تہٕ ییٚمہِ ساتہٕ سُہ رِلیٖز گوٚو، مےٚ کھوٚت واریاہ زیادٕ پَسنٛد، مےٚ دوٚپ بہٕ کَرٕ اَمیُک کَوَر سانٛگ۔ تہٕ پَتہٕ بَنوو مےٚ تَمیُک اِنسٹرٛومٮ۪نٛٹَل تہٕ کوٚر مےٚ سُہ یوٗٹیوٗبَس پٮ۪ٹھ رِلیٖز، تہٕ تَتھ پٮ۪ٹھ آو واریاہ زیادٕ اَصٕل رِسپانس، واریاہ زیادٕ اَصٕل۔ تہٕ پَتہٕ باسیو مےٚ نہ۔ سٹارٹ اوسوٕ تۄہہِ سُے؟ سٹارٹ اوس مےٚ سُے، آ، یُس مےٚ سِنٛگِنٛگ ہُنٛد سٹارٹ اوس مےٚ جہلم، یُس مےٚ کَوَر سانٛگ تَتھ پٮ۪ٹھ کوٚر۔ بہٕ اوسُس گۄڈٕ کَران کَوَر سانٛگٕس رِکارڈ، لیکِن بہٕ اوسُس نہٕ سُہ اَپلوڈ کَران کِہیٖنۍ۔ سُہ اوسُس بہٕ پنٛنٮ۪ن یارَن دوستَن بوزناوان تہٕ تِم ٲسۍ دِوان مےٚ واریاہ اَصٕل رٮ۪سپانس۔ تہٕ پَتہٕ کوٚر مےٚ یہِ جہلم اَپلوڈ تہٕ اَتھ پٮ۪ٹھ آو مےٚ واریاہ اَصٕل رٮ۪سپانس تہٕ یہِ گٔے میٛٲنۍ سِنٛگِنٛگ ہٕنٛز پَتہٕ شروٗعات۔ اگر تۄہہِ نِش آسو بوزُن، اگر تھوڑا سا سُہ سانٮ۪ن ناظریٖنَن اگر تُہۍ گیٚیِو سُہ جہلمُک تھوڑا سا اَکھ زٕ لایِن۔ بہٕ ہٮ۪کہٕ گٮ۪تھ سُہ جہلمُک اَکھ پارٹ، واریاہ پَسنٛد چھُ مےٚ سُہ۔ بہٕ حٲران کیٛازِ چھُ ہم جانانو، ہُر مےٚ ژےٚ دیو مےٚ ودنہٕ جانانو، ودانَے چھُس بہٕ پانَس میٛانہِ موجی، ودان چھُس امی، وۄنۍ کُس روزکھ نظرِ کوچَس میٛانہِ موجی۔ ایموشنل کر دیتے ہو آپ اپنی گائیکی کے ساتھ۔ اچھا، تہٕ ییٚلہِ تۄہہِ یہِ جہلم کَوَر سانٛگ ییٚلہِ تۄہہِ اَپلوڈ کوٚروٕ، فہیٖم عبداللہ، مےٚ بوٗز فہیٖم عبداللہَن چھُو تۄہہِ ایپرِشیٹ، ریٖچ کوٚرمُت تۄہہِ نِش، ایپرِسیشن دِژمٕژ تۄہہِ۔ یِمَن دۄہَن مےٚ، مطلب، بہٕ اوسُس نہٕ زیادٕ نٮ۪بر کینٛہہ، البتہ جہلم ییٚمہِ ساتہٕ مےٚ اَپلوڈ کوٚر، مےٚ مۄنٛگ مگر گۄڈٕ پٔرمِشن فہیٖم عبداللہ، تِمَن ہیوٚت مےٚ کینٛہہ، بہٕ اوسُس دَپان، ہٮ۪کَن ما کٔرِتھ تِم کاپی رایٹ وغیرہ۔ بِلکُل۔ بٹ تِمو دیُت، تِمَن ووٚن، پراپر کرٛیڈِٹس گژھن آسٕنۍ تہٕ کانٛہہ پرابلم چھَنہٕ۔ مگر ییٚمہِ ساتہٕ مےٚ سُہ اَپلوڈ کوٚر، تِمو کوٚر مےٚ واریاہ ایپرِشیٹ تَتھ پٮ۪ٹھ۔ تِمو کٔر کمٮ۪نٛٹ تہِ، تِمو کوٚر واریاہ ایپرِشیٹ۔ تہٕ تَمہِ پَتہٕ روٗزُس بہٕ کران، کران، کران۔ تہٕ ییٚمہِ ساتہٕ مےٚ پَتہٕ اِنسٹاگرٛام چینل کھُلیو، اِنسٹاگرٛام اکاوُنٛٹ ییٚلہِ مےٚ کھُلو، تَتھ پٮ۪ٹھ لوٚگُس بہٕ کَوَر سانٛگٕس اَپلوڈ کَرنہِ۔ تہٕ تَمہِ ذٔریعہٕ تہِ گوس بہٕ پَتہٕ اَصٕل پٲٹھۍ فہیٖم عبداللہَس نظرِ۔ پَتہٕ تِمو کوٚر مےٚ پَتہٕ فالو تہِ۔ پَتہٕ گوس بہٕ واریاہَن بَڑٮ۪ن سِنٛگرَن چھِ، ذیٖشان نبی، ارسلان نظامی، حیدر ڈار، تُہُنٛد پرٛوڈیوٗسَر چھُ اَکھ، تہٕ تِمَن گوس بہٕ نظرَن تَل۔ تہٕ پَتہٕ آوُس بہٕ تِمَن تھوڑا بہت کَنٹیکٹَس منٛز۔ چھُس بہٕ توتہِ ہٮ۪کان چھُس منٛزَے کَتھ کٔرِتھ، زیادٕ تر نہٕ کینٛہہ، البتہ پھر میں آیا ان کے نظر میری اس ریٖلز کی وجہ سے، بیٚیہِ کٲشُر گٮ۪ونہٕ کہِ وجہ سۭتۍ۔ اچھا، تُہۍ چھِو مینلی کٲشرُے گٮ۪وان کِنہٕ اُردو وغیرہ؟ سٹارٹ کَرے مےٚ گۄڈٕ اِنسٹاہَس پٮ۪ٹھ کھالٕنۍ یِم ریٖلز اُردو، کیٛازِ بہٕ اوسُس وَنان بالی وُڈ سانٛگٕس کَرٕ بہٕ، وٕچھو کیُتھ میلہِ، لیکِن کٲشِر زبانہِ منٛز یُتھُے مےٚ چالوٗ کوٚر تہٕ کٲشِر زبانہِ آو مےٚ واریاہ، مےٚ اوس پَسنٛد تہِ، بہٕ اوسُس چاہان تہِ کٲشِر زبان کَرٕ ہا بہٕ، بہٕ کَرٕ ہا أتھی منٛز۔ وۄنۍ مےٚ اوس گۄڈٕ باسان ہیٚکیٛاہ میٖلِتھ ریٖچ کِنہٕ نہ، تہٕ بوزنا لُکھ کِنہٕ نہ، لیکِن یُتھُے مےٚ پَتہٕ کٲشِر زبانہِ منٛز سٹارٹ کوٚر، واریاہ زیادٕ ایپرِسیشن تہٕ واریاہ زیادٕ خۄش گٔے لُکھ، تہٕ وۄنۍ چھُس بہٕ کٲشِر زبانٕے پَکناوان برٛونٛہہ۔ تہٕ اِنشاء اللہ روزِ تہِ برٛونٛہہ پَکناوان۔ اچھا، اگر، مطلب، کٲشرِچی کَتھ کَرو، وٕنیُک تانٮ۪تھ یُس تۄہہِ ساروی کھۄتہٕ پنٛنہِ حِسابَس منٛز مُشکِل آسہِ باسیومُت تھوڑا سا گٮ۪ونَس منٛز، یا مُشکِل آسہِ باسیومُت سُہ سَمجھنَس منٛز، اگر تُہۍ سُہ ہیٚکِو ؤنِتھ تہٕ بیٚیہِ تَمِچہِ اَکھ زٕ لاینہٕ اگر تُہۍ گیٚوِتھ ہیٚکِو۔ مُشکِل چھُنہٕ مےٚ عام طور پر یِتھ کٔنۍ، کیٛازِ کٲشِر زبان چھِ میٛٲنۍ پَنٕنۍ زبان، مےٚ چھُنہٕ زیادٕ مُشکِل گژھان یہِ کَمپوز کَرُن یا اچھا، گٮ۪وُن۔ کَمپوز چھِو تُہۍ کَران پانَے، یُس تُہۍ نوٚو لیکھان ویکھان وغیرہ پانَے کَمپوز وغیرہ؟ بِلکُل، بِلکُل، بِلکُل۔ بہٕ چھُس، اگر مےٚ پَنٕنۍ سانٛگٕس آسَن بَناوٕنۍ، بہٕ چھُس سُہ پانَے لیکھان۔ زٔمیٖن چھُ میون ریٖسٮ۪نٛٹلی اَکھ سانٛگ درٛامُت، کٔشیٖرِ پٮ۪ٹھَے چھُ مےٚ سُہ گیومُت، سُہ چھُ مےٚ پانَے لیوٚکھمُت۔ تہٕ کَمپوزِشَن تہِ چھِ مےٚ تَمِچ پانَے کٔرمٕژ تہٕ میوٗزِک تہِ چھُ مےٚ تَتھ پانَے بَنوومُت۔ پلیز یار، کچھ گائے پہلے وہ۔ تَمیُک ہٮ۪کہٕ بہٕ سُہ اَکھ وٲرس گٮ۪تھ، کٲشُر وٲرس چھُ مےٚ تَتھ منٛز لیوٚکھمُت۔ وہ ہندی ہے ورنہ اردو میں ہے؟ ہاں، وہ اردو میں ہے، وہ میجورٹی اردو میں ہے، لیکن اس میں کچھ کشمیری الفاظ میں نے ایڈ کیے تھے۔ ہاں۔ از للناوتم، از اسناوتم، از دتم پنُے پنا۔ از شۄنٛگناوتم، کھۄنہِ تُلِتھ ساوتم، میٲنۍ موجی ژٕ چھکھ ودان۔ یِم ٲسۍ مےٚ کینٛہہ الفاظ تَتھ منٛز ایڈ کٔرمٕتۍ کٲشُر، کیٛازِ بہٕ اوسُس وَنان کہِ اَتھ منٛز گژھِ کینٛہہ کٲشُر آسُن، کیٛازِ وۄنۍ چھُ مےٚ کٔشیٖرِ پٮ۪ٹھَے سانٛگ لیوٚکھمُت، لیوٚکھ مےٚ پَتہٕ تٔتھی پٮ۪ٹھ سانٛگ۔ اچھا، تۄہہِ ووٚنوُ سٹاٹَس تُہٕنٛدۍ باب صٲب چھِ رِٹایَرڈ ڈاکٹر۔ بِلکُل۔ تَمہِ فیملی بیک گراوُنٛڈَس منٛز یُس آسہِ، مطلب، واریاہ مُشکِل چھُ أکِس بَچَس گژھان سُہ پَنُن سُہ الگ کانٛہہ وَتھ ژھارٕنۍ پنٛنہِ زِندگی منٛز۔ کۭژاہ پرٛابلِمٕز، کۭژاہ ۂڈٕلٕز آیوٕ تۄہہِ، ییٚمہِ ساتہٕ تۄہہِ یہِ ڈِسِجَن نیوٗوٕ، مےٚ ہسا چھُ اَکھ الگ پاتھ کیریَرُک چُنُن؟ بِلکُل۔ چھُنہٕ حظ سُہ آسان سُہ لۄکچار ییٚلہِ پنٛنِس باب صٲبَس وٕچھان چھِ، اگر باب صٲب کٲنٛسہِ ہُنٛد ڈاکٹر چھُ، اِنجیٖنَر چھُ یا بِزنِس مین چھُ، پَتہٕ چھُ وَنان، تٔمِس چھُ پرٛژھان کانٛہہ ٹیٖچَر، "ژےٚ کیٛاہ چھُے بَنُن؟" "مےٚ چھُ بَنُن ڈاکٹر۔" کیونکہ ہم اپنے پاپا کو ہی دیکھ کے چلتے ہیں۔ بِلکُل۔ وہی ہمارے پہلے ٹیٖچر ہوتے ہیں۔ تہٕ بہٕ تہِ اوسُس وَنان لۄکچار، مےٚ چھُ بَنُن ڈاکٹر، لیکِن واریاہ لۄکچار۔ ییٚمہِ ساتہٕ بہٕ یِمَن پروگرامَن منٛز اوسُس حِصہٕ نِوان، مےٚ ٲسۍ سٲری وَنان کہِ ژٕ پَکَکھ أتھی منٛز برٛونٛہہ، ژٕ پَکناو أتھی منٛز پَنُن پان برٛونٛہہ، ژٕ پَکھ أتھۍ منٛز، أتھۍ منٛز۔ لیکِن یہِ چھُ اوبویسلی کَتھ کہِ مٲلِس ماجہِ چھُ باسان گۄڈٕ گۄڈٕ یہِ چھِ دربٕدٔری، یہِ کیٛاہ کَرِ اَتھ منٛز برٛونٛہہ۔ تہٕ پَتہٕ ٲسۍ مےٚ مول موج وَنان، ٹھیٖک، یہِ چھُ کَران سایڈَس کُن، شوقیہ طورَس پٮ۪ٹھ چھُ کران۔ یہ شوق کے لیے کر رہا ہے تو کرنے دو، باقی کیریَر تو اس میں نہیں ہے۔ تہٕ وارٕ وارٕ اوسُس بہٕ کران، مےٚ اوس گرِکٮ۪ن تہِ خۄش لگان یُتھُے بہٕ کُنہِ سکوٗل کِس پروگرامَس منٛز اوسُس حِصہٕ نِوان، گرِکٮ۪ن اوس واریاہ خۄش کران تہِ۔ تہٕ بہٕ اوسُس میجارٹلی واریاہ پروگرامَن منٛز یِمَن حِصہٕ نِوان اَتھ منٛز۔ تَمہِ ساتہٕ بہٕ کران اوسُس، کران اوسُس، تہٕ پَتہٕ لوٚگُس بہٕ، ییٚلہِ بہٕ پَنُن لوٚگُس بَناونہِ، ہِپ ہاپَس منٛز یِمَن دۄہَن بہٕ کران اوسُس، تِمَن دۄہَن اوس نہٕ تَتھ منٛز ساتھ آسان۔ مےٚ اوس مول موج وَنان کہِ نہ، یہِ نہٕ کینٛہہ۔ البتہ شوق کے طور پر وہ دیتے تھے کرنے ویسے ایسے میں۔ بٹ ییٚمہِ ساتہٕ بہٕ سِنٛگِنٛگ لوٚگُس کرنہِ، تہٕ پازِٹِو رِوِوٕز میلے ہر کُنہِ جایہِ، پنٛنِس گامَس منٛز خاص کر، کیونکہ ساروی کھۄتہٕ مین پریشر چھُ آسان سوسایٹی، پَنُن گام۔ نیبرہُڈ۔ آ، نیبرہُڈ۔ ییٚمہِ ساتہٕ مےٚ نیبرہُڈ پٮ۪ٹھَے اَصٕل رِسپانس میلیو، یُس مےٚ ابوٗ چھُ، تِمَن میلیو اَصٕل رِسپانس کہِ تُہُنٛد چھُ نیٚچوٗ، یہِ چھُ معرف صٲب واریاہ اَصٕل گٮ۪وان، یِتھ کٔنۍ، یِتھ کٔنۍ۔ تو پَتہٕ باسیو تِمَن تھوڑا بہت، نہ، ٹھیٖکٕے چھُ کران، چلو، گنٛدٕ کامٮ۪ن منٛز چھُنہٕ سُہ سِگریٹ نَشہٕ وَشہٕ چھُنہٕ کران کینٛہہ۔ بِلکُل۔ ٹھیٖکٕے چھُ کران۔ تہٕ وٕنہِ چھِنہٕ مےٚ تِم فُل سپوٹ کران اَتھ کینٛہہ، البتہ باسان چھُکھ کہِ ٹھیٖک چھِ کران، غلط کٲم چھِ۔ مے بی آنے والے ٹائم پہ سپورٹ۔ May be. اچھا، وہ حلیہ کب سے آپ نے چینج کیا؟ بچپن سے ایسے تھے بال لمبے؟ نہیں، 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 یہ ایکچولی میرا شوق تھا کہ لمبے بال رکھنا، لیکن اسکول میں تو دیتے نہیں تھے۔ اچھا، سنگرز تو اوبویسلی اسکول میں کچھ نہیں دیتے تھے یہ کرنے۔ اور پھر جب اسکول پاس آؤٹ ہوا تو پھر جب کالج میں، یونیورسٹی میں یہ ایڈمیشن لیا تو پھر میں نے لمبے بال رکھنے اسٹارٹ کیے۔ یہ میرا شوق بھی تھا اور میجورٹی ٹائم لوگ کہتے ہیں کہ سنگرز کے یہی شوق ہوتے ہیں، لمبے بال رکھنا، اور دکھتے بھی ویسے ہیں۔ بٹ ایسا نہیں ہے کہ میں سنگر ہوں تو اسی لیے رکھا، یہ میرا اپنا شوق تھا ایسا حلیہ رکھنا بہت۔ آل ٹائم فیورٹ سنگر کون رہا ہے آپ کا؟ میرا آل ٹائم، ایسا ہے نہیں میرے حساب میں کہ آل ٹائم وہ کریز ہے مجھے کسی سنگر پہ، پہلے سے رہا تھا، نہیں، ایسا نہیں ہے۔ مجھے جو اچھا لگتا تھا میں سنتا تھا۔ نصرت کی قوالی سنتے تھے آپ؟ جی، میں زیادہ نہیں سنتا تھا ان کی قوالیاں۔ بچپن میں جب مجھے کوئی لگا تھا نصرت کی قوالیاں تو میں بولتا تھا مجھے یہ اچھے نہیں لگتے، کیونکہ بچپن میں جب میں ہپ ہاپ کے ساتھ تھا میں وہی گانے سنتا تھا میجورٹی ٹائم۔ وائب الگ تھی۔ ہاں، وائب ہی الگ تھی۔ لیکن آج جب میں وہ سنتا ہوں، میں لیرکس دیکھتا ہوں تو بہت اچھا لگتا ہے وہ نصرت صاحب کی قوالیاں سننے میں یا غزلیں سننے میں۔ اور اس ٹائم کرنٹلی میں بہت گانے سنتا ہوں فہیم عبداللہ کے، تو he is my favourite singer, he is my absolute favourite singer. اچھا، سیارہ گا سکتے ہیں تھوڑا سا آپ؟ بالکل، ضرور۔ ہاں۔ تو پاس ہے میرے پاس ہے ایسے، میرا کوئی احساس ہے جیسے۔ تو پاس ہے میرے پاس ہے ایسے، میرا کوئی احساس ہے جیسے۔ ہائے میں مر ہی جاؤں جو تجھ کو نہ پاؤں، باتوں میں تیری میں راتیں بتاؤں، ہونٹوں پہ لمحہ لمحہ ہے نام تیرا ہے، تجھ کو ہی گاؤں میں، تجھ کو پکاروں۔ سیارہ تو تو بدلا نہیں ہے، موسم ذرا سا روٹھا ہوا ہے۔ لیکن یہ گانا سننے کے بعد نا مجھے کہیں نہ کہیں ایسا لگا کہ آپ میں فہیم عبداللہ کی وہ آ گیا ہے اندر، امبائب آپ نے تھوڑا سا کر لیا ان کو بہت سن سن کے۔ بالکل۔ تو آپ سے جاننا چاہیں گے، 10 سال بعد اپنے آپ کو کہاں دیکھتے ہیں آپ؟ ابھی جو میں کرنٹلی کر رہا ہوں اپنے میوزک، میرے بہت سارے میوزک ابھی آ رہے ہیں، ان پروگریس ہے، ان پروسیس ہے۔ تو اوریجنل گانے میں لکھ رہا ہوں اور یہاں سے انسٹاگرام ہینڈل پہ ریچ بڑھا رہا ہوں۔ ابھی میں کہہ نہیں سکتا، زندگی پہ کوئی بھروسہ نہیں ہے، لیکن اگر اللہ تعالیٰ نے زندگی رکھی تو نہیں، ایک گول سیٹ کرا ہوتا ہے انسان۔ گول تو میں نے سیٹ رکھا ہے، گول تو میں نے سیٹ کرا ہے کہ میں اس فیلڈ میں اگر رہوں گا تو اپنے آپ کو اس پلیٹ فارم پہ دیکھ رہا ہوں انشاءاللہ کہ پروفیشنلی میں اپنے کشمیر کو بھی ریپریزنٹ، میرا پہلا یہی گول ہے کہ میں اس میوزک کے ذریعے اپنے کلچر کو ریپریزنٹ کروں، کیونکہ I love my culture, seriously I love my culture. تو میں اس کو ریپریزنٹ کروں اور انشاءاللہ میوزک میں آگے ابھی فی الحال کے طور پر اگر میں دیکھوں خود کو، میں نے ابھی اس ہائی لیول پلیٹ فارم پہ ابھی نہیں دیکھا، بٹ کشمیر میں جو کہ ابھی مجھے ریسپانس مل رہا ہے، اگر میں یہی کرتا رہا آبویسلی تو میں کہیں نہ کہیں تو پہنچوں گا جہاں پہ مجھے سب جان سکتے ہیں، ہر زبان پہ میرا نام ہوگا۔ میرا یہی موٹیو ہے، میرا یہی گول ہے کہ ہر زبان پہ میرا، ہر کشمیر کے بچے بچے کے منہ پہ، زبان پہ میرا نام ہو۔ اچھا، آپ سے جاننا چاہوں گا، کیونکہ آپ ابھی بھی اسٹرگلنگ فیز میں ہی ہیں، بالکل۔ آبویسلی ابھی آپ لڑ رہے ہیں اپنے خوابوں کے لیے، اپنے ڈریمز کے لیے۔ سب سے زیادہ مشکل لڑائی کن کے ساتھ ہوتی ہے جب انسان کچھ آؤٹ آف the box کرنا چاہتا ہے؟ اپنی فیملی کے ساتھ، یا جتنے بھی آپ اس ماحول میں رہتے ہیں، یا اس ماحول کے ساتھ، یا جو آپ کا ایک ریجن ہوتا ہے، پرٹیکولر ریجن، جیسے کہ فار ایگزامپل ہم کشمیر میں رہتے ہیں، تو باقی سارے لوگوں کے ساتھ لڑنا، یا اپنے نیبرہڈ کے ساتھ لڑنا، یا اپنے گھر والوں کے ساتھ لڑنا، کیا سب سے بڑا مشکل کام ہوتا ہے اس ٹائم پہ جب آپ آؤٹ آف the box کچھ کرنا چاہتے ہیں؟ جب کوئی انسان آؤٹ آف the box خود کے ریلیٹڈ سوچتا ہے کہ کرنے کو، آبویسلی پہلے فیملی کے ساتھ ہی لڑنا پڑتا ہے، کیونکہ کوئی دوسرے کے بارے میں نہیں سوچتا کہ میرا نیبر کیا سوچے گا یا یہ کیا سوچے گا۔ پہلے اپنے ماں باپ کے ہی بارے میں مطلب سوچتا ہے کوئی انسان۔ بالکل۔ اینڈ آبویسلی ہر کوئی ماں باپ نہیں چاہے گا کہ میرا بچہ مطلب دربدری کرے یا آگے جا کے کہیں ایسے نہ پھنسے زندگی میں کہ یہ اس کو بہت اسٹرگل کرنا پڑے۔ کوئی ماں باپ ایسا نہیں چاہے گا۔ اسی لیے ماں باپ چاہتے ہیں اپنے بچے کے لیے۔ اسی لیے ہر کوئی ماں باپ اسٹرکٹ ہی رہتا ہے اپنے بچے سے کہ نہیں، تم پڑھائی ہی کرو، کیونکہ پڑھائی میں ہی سب کچھ ہے، پڑھائی میں ہی، آبویسلی پڑھائی میں بھی ہے۔ یہِ چھُ آمُت وننہٕ، علم چھُ گاش، سُہ چھُ پٔزۍ پٲٹھۍ گاش۔ بٹ ایسا نہیں ہے کہ پرنُے یوتُے چھُ بس، اگر نہٕ پوٚر انسانن تہٕ مۄکلیو۔ یُتُے چھُنہٕ۔ اگر بچے میں ٹیلنٹ ہے تو آبویسلی اپنے ماں باپ کو ہی مناؤ۔ ضروری نہیں ہے کہ، اور ڈیپینڈ رہتا ہے جو آپ جس انوائرمنٹ میں ہو، جس نیبرہڈ میں ہو۔ بہت ٹائم میجورٹی ایسے کیسز ہوتے ہیں کہ جو نیبرس ہوتے ہیں وہ ماں باپ تو مان چکے ہوتے ہیں، لیکن نیبرس، تَتھ چھِ وَنان کٲشِر پٲٹھۍ کَن بَرٕنۍ۔ مٲلِس ماجہِ وَنان، یِتھ کٔنۍ، یِتھ کٔنۍ چھُ تُہُنٛد شُر کَرِ واریاہ دربٕدٔری ہُہ یہِ تہِ، تہٕ مول موج چھُ پَتہٕ بیٚیہِ گژھان تُکنُے، ہے نہ نہ، ژٕ مہٕ کَر یہِ، ژٕ مہٕ کَر یہِ۔ تو ایسے بھی کیسز رہے ہیں، بٹ سٹرگلنگ فیزس منٛز چھُ آسان پننِس مٲلِس ماجہِ مناوُن، پننٮ۪ن گرِکٮ۪ن ہاوُن کہِ ژٕ کیٛاہ چھُکھ کران، بہٕ کیٛاہ چھُس کران، اور ان کو یہ سمجھ میں دلانا کہ اس میں آگے ہے کیا، کیا اس میں آگے لائف ہے یا نہیں، ان کو یہ سمجھانا۔ ماں باپ کو نہیں پتا ہے کہ تم کیا کر رہے ہو، ماں باپ کو نہیں پتا ہے کہ آگے جا کے اس میں کیا ہے۔ ان کو بس چاہیے کہ تم سیٹل ہو جاؤ، بالکل، اور اچھی زندگی گزارو، اپنی فیملی کو پرووائڈ کرو، لیکن ان کو یہ دکھاؤ کہ تم فیملی کو کیسے پرووائڈ کر سکتے ہو۔ اس میں اسٹرگلنگ فیز میں ان کو سمجھاؤ، یا اگر وہ نہیں سمجھ پا رہے، وہ چاہتے کہ نہیں، تم ایسا نہیں کرو، تم ایسا بھی کر سکتے ہو جیسا میں نے کیا تھا، سائیڈ میں ایسا کر سکتے ہو، اپنے پیشن کو فالو کر سکتے ہو چھپ چھپ کے، میجورٹی کیس کر سکتے ہو ایسا، اور وہاں سے اگر آپ پڑھائی کر رہے ہو، اس میں جی جان لگاؤ، ماں باپ کو دکھاؤ کہ میں پڑھ رہا ہوں، اچھے سے کر رہا ہوں، تو ماں باپ کو خوش رکھو۔ پہلا موٹیو یہی ہے کہ ماں باپ کو ڈس اپوائنٹ مت کرو۔ ان کو ڈس اپوائنٹ مت کرو۔ اگر وہ ٹوٹلی نہیں چاہتے ہیں کہ مت کرو یہ، تو بہتر یہی رہے گا کہ تم اپنے ماں باپ کا ہی مانو اور انہی کو خوش رکھو۔ آپ سے جاننا چاہیں گے، چونکہ بہت سارے کشمیر کے، پرٹیکولرلی اگر کشمیر کی ہی بات کریں، واریاہ آرٹسٹ یِم، تِم گٔے نٮ۪بر واریاہ، بالکل۔ یوٗ نو، اچھے اچھے پلیٹ فارمز ان کو ملے ہیں جہاں پہ انہوں نے گایا۔ فہیم عبداللہ کی اگر بات کریں، ریسنٹلی اتنا ہٹ گانا انہوں نے دیا ہے، یا اس کے بغیر بھی بہت سارے ایسے آرٹسٹ ہیں جو اپنے کام میں اب ماہر بن چکے ہیں اور ریکگنائزیشن ان کو مل چکی ہے۔ ابھی اتنے سالوں سے آپ اب گا رہے ہو، اس فیلڈ میں ہو، میوزک فیلڈ میں ہو، کیا کچھ آپ کو لگا کہ کتنی زیادہ دقت، اسپیشلی اگر کشمیر کی بات کریں، حالانکہ خدا نخواستہ ابھی آپ کچھ غلط گا نہیں رہے ہو، کرنج کنٹینٹ پرووائڈ کر نہیں رہے ہو لوگوں کو، اچھا ہی گا رہے ہو، کشمیری میں ہی گا رہے ہو، اور تھوڑا سا اس کو صوفزم کا ٹچ بھی دے رہے ہو، لیکن پھر بھی کتنا زیادہ مشکل ہے ایک آرٹسٹ کے لیے اس انوائرمنٹ میں سروائیو کرنا؟ ہاں، میں اپنے ہی کشمیر کے بارے میں بات کروں گا۔ یہاں پہ بہت سینسیٹیو ہے آڈینس، لٹرلی سینسیٹیو ہے آڈینس۔ میں یہ کہنا چاہوں گا کہ آبویسلی وہ نہیں چاہتے کہ ہمارے کشمیر کے بارے میں یا کلچر کے بارے میں، ہسٹری کے بارے میں کوئی غلط باتیں کہیں، غلط الفاظ استعمال کرے یا غلط وے میں ریپریزنٹ کرے۔ کوئی کشمیری ایسا نہیں چاہے گا۔ تو اگر کوئی میوزک کے ذریعے ٹیلنٹ یا ریپریزنٹ کرنا چاہتا ہے اپنے اس کشمیر کو، تو آبویسلی پہلے پہلے تو بہت سٹرگل کرنا پڑتا ہے، کیونکہ ہر کوئی بولتا ہے کہ نہ نہ، یہِ چھُ غلط کران، یہِ چھُ غلط، یہِ چھَنہٕ سٲنۍ کٔشیٖر کِہیٖنۍ۔ اور آبویسلی اگر تم کچھ سٹیپس آگے بڑھو گے تو پیچھے کھینچنے کے لیے بہت سارے لوگ کھڑے ہوں گے۔ تمہیں سپورٹ نہیں کریں گے لیکن کھینچیں گے ضرور۔ بہت سارے میں نے دیکھے ہیں، نیگیٹو کمنٹس کریں گے، نیگیٹو ڈی ایمز کریں گے، آدھوں کو تو گالیاں پڑتی ہے۔ اگر کوئی، کشمیر میں ایسا ہے کہ اگر تھوڑا بہت کرنج کنٹینٹ کوئی بنائے گا نا، وہ وائرل ہوتا ہے۔ سُہ چھُ گژھان، مطلب، دۄہن ہفتن منٛز گژھان وائرل۔ کمنٹس کیٛاہ کیٛاہ چھُ آسان، سُہ زانن لُکھ پانے۔ البتہ جو جینوئن کنٹینٹ ہوتا ہے، جینوئن اگر میوزک کی ہم بات کریں، کوئی اوریجنل کنٹینٹ دے رہا ہے، بیوٹیفل کنٹینٹ دے رہا ہے، لیکن اس کو بہت سٹرگل کرنا پڑتا ہے، بہت زیادہ سٹرگل کرنا ہے۔ چاہے ہم ہپ ہاپ کی ہی بات کریں یا صوفزم کی ہی بات کریں، سٹرگل بہت کرنا پڑتا ہے۔ اگر ہم، اور پھر اس کو ٹچ دینا، اس کو کنیکٹ کرنا وتھ بالی ووڈ یا وتھ انڈیا، کشمیر اور بالی ووڈ کو کنیکٹ کرنا آپس میں، ایک آرٹسٹ کے لیے وہ بہت سٹرگلنگ والا کام ہوتا ہے۔ لیکن جیسے ہی ایک سٹیپ اوپر چڑھتا ہے انسان اس فیلڈ میں، تو رکتا نہیں ہے اور ہیلپ بہت مل جاتی ہے۔ لیکن at the beginning بہت سٹرگل کرنا پڑتا ہے۔ خیر، ہم کچھ کر نہیں سکتے، ہم خالی سپورٹ دے سکتے ہیں اپنا، بالکل، اور ہم سپورٹ دے دعا کر سکتے ہیں کہ جتنا بھی کوئی بھی اچھا کام کرے، اللہ تعالیٰ اس کو ہمیشہ کامیاب کرے۔ آمین۔ آخر میں کچھ اگر ہمارے ناظرین کے لیے جو آپ کا اپنا فیوریٹ ہوگا، دو تین لائنز ہمارے ناظرین کے لیے پیش کر سکتے ہیں۔ میں یہ گانا چاہوں گا۔ کُنہِ نیک جاک حضرت یوسف، مصر کہِ مٔنٛزۍ بازارو لو۔ کُنہِ نیک جاک حضرت یوسف، مصر کہِ مٔنٛزۍ بازارو لو۔ ژےٚ خۄدایہِ سوٗزنَے رُت خریٖدارو، تھوٚد وۄتھ یوسف یارو لو۔ بے درد دادِ چانہِ سوٗر ہو سپدان، سۄے لَے مٹھیا میانہِ یارو لو۔ أتی أتی روز تو، زٕے کتھ بوز تو، سر ہو وندے سردارو لو، سر ہو وندے سردارو لو۔ بہت بہت شکریہ معارف ہم سے بات کرنے کے لیے۔ بہت خوبصورت آواز ہے آپ کی، بلیو می، اتنی مدھر آواز ہے، انسان کھو جاتا ہے آپ کی آواز میں۔ اور امید کرتا ہوں کہ جتنے بھی ناظرین اس چھوٹے سے پوڈکاسٹ کو دیکھیں گے، ہماری بات چیت کو دیکھیں گے، پسند کریں گے اور ان کو سپورٹ بہت اچھے سے کریں گے۔ جتنا بھی آپ کو لگے، ہم کرنج کنٹینٹ کے ساتھ نہیں ہے۔ حالانکہ ہر ایک کی اپنی اپنی چوائس ہے کہ وہ کیا دیکھنا پسند کرتے ہیں، لیکن پھر بھی اگر انسان کچھ اچھا کر رہا ہے، کسی اچھے فیلڈ میں جانا چاہتا ہے، اور وہ بھی ایک پازیٹیو میسج کے ساتھ اور پازیٹیو مائنڈ سیٹ کے ساتھ، خدا نخواستہ کچھ غلط نہیں کر رہا ہے۔ اور ان کی گائیکی کے بارے میں اگر بات کریں تو ماشاءاللہ بہت ہی زیادہ خوبصورت آواز ہے اور بہت ہی خوبصورتی کے ساتھ اب ان الفاظوں کو جو ہے پیش کرتے ہیں۔ تو امید کرتے ہیں ان کو آپ سپورٹ کریں گے، اور اس جیسے جتنے بھی آرٹسٹ، چاہے میوزک فیلڈ میں ہو، چاہے کسی اور فیلڈ میں بھی ہو، بس اچھا کام کر رہے ہوں، ان کو سپورٹ اچھے سے کیا کریں اور ان کے خلاف جو ہے نگیٹیوٹی نہ پھیلایا کریں۔ امید کرتا ہوں کہ یہ آپ کو اچھا لگے گا اور اپنے دوست و احباب کے ساتھ شیئر اسے ضرور کریں گے۔ دیکھتے رہیے نارتھ وائس میڈیا سروس عنایت بیگ کے ساتھ۔